راوَن۔ الف، با، تا، ثا، جیم، حا، خا۔ خلق الإنسان من علق. خلق من ماء دافق. آو۔ خافضة رافعة. خلق الإنسان من صلصال كالفخار. راؤنڈ 2۔ ضاد، ظا، را، ظا، سین، شین، صاد، ضاد، طا، ظا، عین۔ عاملة ناصبة. عم يتساءلون. ألف لام. آو۔ عن النبأ العظيم. وتولى. راؤنڈ 3۔ ہمزہ، ہا، یا، یا، الف۔ ألف لام را. ألف لام ميم را. عبس. آو۔ ألف لام ميم صاد. ألف لام ميم.